کریاو أکی ماجہِ میانہِ دُعا، تٔمۍ 60 وُہٕرۍ ماجہِ اَسہِ وول تتھ باغس منٛز، تٔمِس تہِ آو لگوو وقتہٕ کیو عٲلمو شرکُک فتوا۔ نو غلط کیٛاہ کریان میانہِ جوانا؟ تٔمۍ رۄبِ کائناتس کُن عٲجزی کریاے، تٔمۍ میٲنِس رۄبِ کائناتس زارٕ پار کریاو۔ واے میانہِ جوانا، زٕ دۄہ گٔے نہٕ مٔنٛزۍ، 12 گھنٹہٕ گٔے نہٕ مٔنٛزۍ، میانہِ رۄبِ کائناتن کوٚر تٔمِس میانہِ بٕجہِ ماجہِ ہُنٛد دُعا قبوٗل۔ اللہ تبارک و تعالیٰ ہن ترٛٲو رحمتٕچ بٲرِش۔ مےٚ کُن سٲری کتھ آ سمجھو۔ یِم ٲسۍ پرٛٲنۍ نیک۔ کیٛاہ ٲسۍ؟ ہے، کتھ سمجھ سا؟ پرٛٲنۍ ٲسۍ۔ ییٚتہِ چھِ واریاہ بِہِتھ، یِم دپان تِم ٲسۍ یزار بغٲرٕے نماز پران، انہی کی نماز قبول ہو جاتی تھی۔ دل اگر ناصاف باشی، کیا کری کانٛہہ رہبرا ہو۔ نو ژٕ کۭژاہ نماز پرکھ، نو ژےٚ چھُے أنٛدروٗنی خراب گوٚمُت میانہِ جوان۔ نہ چھُے أنٛدروٗنی خراب گوٚو، أسۍ ہے بُغضن وٲلۍ، أسۍ ہے عداوتن وٲلۍ، أسۍ ہے حسدن وٲلۍ میانہِ جوان۔ اللہ اکبر میانیو جوانو، میانیو بزرگو، نبی پاکن اشارٕ کوٚر تہٕ زٕ ٹُکرٕ گٔے، بیٚیہِ کوٚرنس اشارٕ تہٕ زوٗن رلے۔ نعت خوانن تُل پنُن قلم، یا رسول اللہ۔ بیٚیہِ محبتن یا رسول اللہ۔ دوٚپُن، جس نے ٹکڑے کیے ہیں قمر کے وہ ہے نور وحدت کا ٹکڑا ہمارا نبی۔ آہا، آہا۔ ییٚمۍ زوٗنہِ زٕ ٹُکرٕ کٔر، کٔژ کٔرِن؟ ؤنِو سٲری، جناب محمد۔ سُہ کیٛاہ چھُ؟ دوٚپُن، نور وحدت کا ٹکڑا ہمارا نبی۔ پننہِ نوٗرٕ کیٛاہ ٹُکرٕ؟ جناب محمد۔ توجہ، توجہ، توجہ تھٲیِو۔ اَکہِ لَٹہِ ؤنِو سٲری یا رسول اللہ۔ دوٚپُن، صاحب رجعت شمس و شق القمر، نائب دست قدرت پہ لاکھوں سلام۔ زٕ ووٚنمَے یا رسول اللہ۔ پانہٕ ووٚنمَے میانہِ محبوب، ژےٚ نِش کیٛاہ اوس ژھانٛڈُن؟ ژٕ اوسُکھ دَپان بَن تہٕ یہِ اوس بَن۔ ووٚنمو زُو، توجہ چھوا مےٚ کُن؟ ہاں؟ سمجھو، کتھ سمجھو۔ ہاے خدایا، ہاے خدایا۔ آ بی بی امی دپان تہٕ یِم کتھ تہِ چھم۔ کُس ونان ہے بی بی؟ آمن کتہِ؟ یمنہٕ پٮ۪ٹھ ووت کوٚت وقاص؟ ابو جہلن۔ دوٚپُن، او ون، ون، وۄنۍ نہ چھنہٕ چانہِ وننٕچ ضروٗرت۔ دوٚپُن، وۄنۍ ون ژٕے یا رسول اللہ۔ میرے نبی مکہ میں بیٹھ کر یمن کی حالت جانتے ہیں، کیا ہو رہا ہے یمنس منٛز، کیٛاہ دلیل چھِ سٲیرس، اما یہِ چھُ زانان جناب محمد رسول اللہ۔ توے فرمو میٲنۍ ٹاٹھۍ نبیَن نسائی شریفس منٛز حدیث مبارک، دوٚپُن، ان ھذا صراطی مستقیما فاتبعوہ۔ دوٚپُن، میٲنی وتھ رٔٹِو۔ نبی پاکن ہُنٛد فرمان بردار بٔنِو، اطاعت کرن وٲلۍ بٔنِو۔ یِہوٚے وتھ چھو سیوٚد، واتبعوہ، وفادار پیروکار بٔنِو جناب محمد رسول اللہ۔ بی بی امنی ووٚتھ، دوٚپنس، بوز، نبی چھُس ونان، بوز، چون دوٚیِم سوال یورے۔ دوٚپُن، او، أمِس کتہِ آسہِ پتہ؟ بہٕ چھُس روزان یمنس منٛز، نبی کتہِ چھُ؟ مکہ معظمس منٛز۔ نبی پاک چھُ فرماوان صلی اللہ علیہ وسلم، دوٚپنس، مےٚ چھُ معلوم، ژےٚ چھے خداین کوٗر دِژمٕژ، تٔمِس چھُنہٕ گاشی۔ مےٚ چھُ معلوم، تیری ایک بیٹی ہے، تجھے اللہ نے ایک بیٹی دی ہے، وہ اپاہج ہے، وہ اندھی ہے، وہ دیکھ بھی نہیں سکتی ہے، چل بھی نہیں پاتی ہے۔ سۄ چھَنہٕ ہٮ۪کان پٔکِتھٕے، سۄ چھَنہٕ ہٮ۪کان بوٗزتھٕے، تٔمِس چھُنہٕ کِہیٖنۍ۔ اَدٕ وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، ژٕ چھُکھ دَپان تٔمۍ سٕے گوٚژھ شفا میلُن، سۄے گٔژھ ٹھیٖک گژھٕنۍ، تو میں ابھی ایمان لاؤں گا۔ دوٚپُن، حبیبِ اَمنی بول بول، کلمہ پڑھ کے جا، ژٕ گژھکھ گرٕ آسُن واتنَے، چانہِ کورِ گژھِ آسُن شفا میلیومُت۔ میون ٹوٹھ نبی علیہ الصلوٰۃ والسلام ییٚلہِ یہِ خبر دِوان مکہ شریٖفس منٛز، بی بی یمنی گوٚو، ایمان اوٚنُن میٲنِس تاجدارس۔ ییٚلہِ گرٕ ووت، اتی دیُتُن گرِ پننِس دروازس دستک۔ کورِ دیُتنس آلو، اما اورٕ چھُنہٕ وُنہِ آلوا والوا یِوان۔ دوٚپُن، یہِ کیٛاہ آلو دی؟ یہِ نَے چھَنہٕ کلامٕے کران۔ یہِ کیٛاہ آلو دی؟ یہِ نَے چھَنہٕ بولنٕے۔ واریاہ کال ییٚلہِ گوٚو، دروازٕ گوٚو یَلہٕ، کوٗر درٛاے نٮ۪بر۔ لا الہ الا اللہ محمد رسول اللہ پران پران۔ دوٚپنس، میٛانہِ گوٚبرا، مےٚ وَن کلمہٕ کٔمۍ پرنوونکھ؟ دوٚپُن، ییٚمیو ژٕ پرنووُکھ، تٔمی پرنووُس بہٕ۔ ہے، ییٚمیو ژٕ کلمہٕ پرنووُکھ، تٔمی ہا پرنووُس بہٕ۔ ہا، میٛٲنۍ گوٚبرا کِتھ پٲٹھۍ؟ دوٚپُن، ییٚلہِ ہا ژےٚ کلمہٕ بابا پوٚرُتھ، میٛانہِ بابا، ییٚلہِ ہا ژٕ کلمہٕ پٔرِتھ درٛاکھ، مےٚ تہِ ہا ترٛوو آرام۔ خوابس منٛز ہا وُچھُم خۄش شکیل جوان، خوٗبصوٗرت جوانا۔ مےٚ نا چھُنہٕ یُتھ صوٗرت زانٛہہ وُچھمُتُے، مےٚ نا چھُنہٕ یُتھ نیک صوٗرت زانٛہہ وُچھمُتُے، مےٚ نا چھُنہٕ یُتھ گۄلاب روے زانٛہہ وُچھمُتُے، یُتھ مےٚ آز وُچھ۔ تٔمی دوٚپُن، گوٚبرا، مٲلۍ پوٚرنَے کلمہٕ، ژٕ تہِ پَر کلمہٕ میٛانہِ گوٚبرا۔ دوٚپُن، یام تٔمۍ ووٚنُم، میں نے بھی کلمہ پڑھا۔ نَے گوٚبرا، ژےٚ نَے وُچھُے گاشے، نَے ژٕ نَے اوسُکھ پَکنَے، یہِ گاش کَتہِ آو؟ دوٚپُن، دستہِ مُبارک پھِرُم تٔمی تاجدارن تہٕ میون وجوٗد گوٚو ٹھیٖک۔ تُہۍ چھا توجہ؟ أمۍ سٕے نبیَس چھُ آز یِوان اِنکار کرنہٕ، مےٚ وَن تہٕ بٲرِش کَتہِ پیٚیہِ؟ یہِ چھُ بیٛاکھ حٲصِل۔ تُہۍ چھا توجہ؟ أمۍ سٕے نبی صٲبنِس مویَس یہِ آز وننہٕ، مستہٕ والا چھُکھ کَتہِ تام اوٚنمُت تہٕ روٗد۔ ہتا روٗد کتیو پیٚیہِ میانہِ جوانو، بٲرِش کتیو پیٚیہِ میانہِ جوانو۔ کیٛاہ اوسُے ہٲوِتھ تہٕ بٲیِتھ تھوٚومُت تاجدارن؟ ابو ہریرہ چھُ روایت کران رضی اللہ عنہ، فرمو میٲنۍ تاجدارن، کل امتی یدخلون الجنہ۔ او میانیو صحابو، میٲنۍ سٲرٕے اُمت چھِ جنتس، الا من ابی۔ انکار کرن والیو۔ نہ، وۄنۍ کتہِ گوٚو یہِ انکار کرُن؟ تِم دپن، أسۍ ہے چھِنہٕ مانان۔ نہ، یہِ گوٚو آ مانُن۔ یہِ گژھِ پاکس تہِ تِتھے پٲٹھۍ مانُن، نبی پاک سٕنٛدِس مویس تہِ تِتھے پٲٹھۍ مانُن، تہٕ سُے گوٚو مانُن۔ ہے، کتابن منٛز آمُت نبی مانُن کیٛاہ گوٚو؟ یہِ گژھِ مانُن، یہِ چھُ خۄدایَن سوٗزمُت پیغمبر بٔنِتھ۔ یہِ گژھِ مانُن، یہِ نبی چھُ بنوو خۄدایَن، باقٕے نبی تہِ بنٲیِن، مگر تِمو منٛز بنووُن افضل محمد رسول۔ نبی مانُن۔ تُہۍ چھا توجہ؟ دوٚپُن، سٲری اُمت جنتس الا من ابی۔ منکر نہٕ، انکار کرن وٲلۍ نہٕ۔ نہ، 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 گستاخ نہٕ۔ اہن حض، تاج نبی زوال وۄنۍ گوٚو، قیل ومن ابی۔ نہ حض، انکار کرنُک کیٛاہ حض مقصد یا رسول اللہ؟ قال من اطاعنی دخل الجنہ ومن عصانی فقد ابی۔ دوٚپُن، یِمو سٲنۍ اطاعت کٔر، یِمو اَسہِ سۭتۍ محبت تھوو، تِہُنٛد ٹھِکان گوٚو جنتس منٛز۔ مگر یِم انکار کرن وٲلۍ بنے، تِہُنٛد ٹھِکان گوٚو از نارِ جہنم۔